السلام علیکم۔ آز کرو أسۍ پھٮ۪رنٕچ کٹِنگ، ٹھیٖک چھا؟ ییٚتٮ۪تھ کرِ پھٮ۪رنَس کٹِنگ اکھ سٹوٗڈنٹ۔ یُس یہِ پھٮ۪رن چھُنا کپُر، یِم کٔژ میٖٹر ییٚتٮ۪تھ؟ 2.25 میٖٹر، ٹھیٖک چھا؟ کوتاہ چھُ آنٹی؟ 2.25 حظ۔ 2.25 میٖٹر چھا؟ 2.25۔ ٹھیٖک۔ یہِ کیٛاہ پنا کپُر؟ یہِ ہسا چھُ 1.5 گُز۔ 1.5 گُز پنا، ٹھیٖک۔ تِم کٔژ اِنچ گٔے؟ 54۔ 54 اِنچ۔ تِم کوتاہ گٔے؟ 54۔ ٹھیٖک۔ یورٕ کٔژ اِنچ چھِ یہِ پتہٕ؟ 54 اِنچ۔ شاباش۔ یَتھ منٛز یُس یہِ چھِنا ترٛٲومٕژ ژےٚ یَتھ لینٛگتھ، چھے ژےٚ یَتھ ترٛٲومٕژ؟ لینٛگتھ حظ، اَہَن حظ۔ ترٛٲوِس لینٛگتھ۔ ترٛٲوِس۔ گۄڈٕنٮ۪تھ کیٛاہ چھِ اَسہِ ترٛاوُن یَتھ؟ لینٛگتھ ترٛاوو 44، ترٛاوُس 47۔ 47، 3 اِنچ ترٛاوَس۔ ترٛاوُس۔ شاباش۔ سٹِچ خٲطرٕ لَگٮ۪س 1 اِنچ۔ لینٛگتھ چھِ اَسہِ یَتھ 44 اِنچ، فُلَس 3، 3 چھِ ہیمِنٛگ۔ ٹھیٖک۔ ترٛاو اورٕ مارک۔ کَرَکھ مارک۔ ہیوٚر تامَتھ کٔرزِ اَتھ سٲرسٕے مارک، ہا؟ اب کٹ کر، کٔرِو کٹ اَتھ اَپٲرۍ وۄنۍ۔ یُس یہِ کٹ چھُو نا تُہۍ کران، یِم کیٛاہ کیٛاہ کَجو تۄہہِ اَتھ منٛز؟ یِم حظ چھِ ٹیلنٹ پیٖس زٕ۔ راتھ پیٖس زٕ تہٕ بیٚیہِ؟ راتھ پیٖس زٕ تہٕ بیٚیہِ گژھنَس یِم آرم نٔرۍ زٕ۔ ٹھیٖک۔ یَتھ منٛز نیرن پینل پیٖس زٕ تہٕ بیٚیہِ نیرن اَتھ منٛز آرم زٕ۔ ٹھیٖک۔ اَمے مارکہٕ حِساب کر کٹ۔ پھٮ۪رن چھِ نیران اصلی ہمیشہِ کَتھ 1.5 گُز پنہس، ٹھیٖک چھا؟ اگر وۄنۍ 1/4 گُز پنہ آسہِ نا، 1/4 گُز پنہ اگر کپُر آسہِ نا، تیٚلہِ کیٛاہ چھِ تَتھ کَرُن؟ تَتھ چھِ تَمے طریٖقہٕ کٹِنگ کَرٕنۍ۔ سُہ چھُ مےٚ اوترٕ تۄہہِ ہوومُت پٔتمِس ویٖڈیوَس منٛز، کِتھ کٔنۍ چھِ تَتھ کَران کٹِنگ۔ وۄنۍ کیٛاہ چھِ یَتھ آنٹی کَرُن؟ وۄنۍ چھِ یَتھ پینل پیٖس زٕ کَڑٕنۍ۔ آ، راتھ پیٖس زٕ۔ کٲشِر پٲٹھۍ۔ گۄڈٕنٮ۪تھ کیٛاہ چھُ اَسہِ نیُن یَتھ؟ ماوُل۔ گۄڈٕنٮ۪تھ کیٛاہ نِمَس آنٹی ماوُل؟ کٹ کٔرِتھ۔ کٹ کٔرِتھ۔ کٹ کٔرِتھ۔ نِس ماوُل کٹ کٔرِتھ، ٹھیٖک۔ یہِ چھُ آسان اَکہِ سایڈٕ نیُن ماوُل کٹ کٔرِتھ، ٹھیٖک چھا؟ وٕچھ، اگر ماوُل یہِ آسہِ نا سخت، اگر ماوُل آسہِ نا، تیٚلہِ گژھِ نیُن یہِ سورُے کٹ کٔرِتھ۔ اگر نرم آسہِ نا ماوُل، تیٚلہِ گژھِ نیُن ہاف کم کٹ کٔرِتھ۔ تیٚلہِ کیٛاہ چھُ آسان آنٹی کَرُن؟ ہافٕے کٹ کَرُن۔ آ، اَصٕل پٲٹھۍ کَرُس کٹ۔ اَتھ کر سا تھپھ تھوڑا اَتھ۔ یَتھ کٹ کٔرِتھ۔ نیوٗ نا کٹ کٔرِتھ۔ وۄنۍ کیٛاہ چھُ اَسہِ اَتھ کَرُن آنٹی؟ پینل پیٖسٕز کَڑٕنۍ۔ پینل پیٖس زٕ کَڑٕنۍ۔ بیٚیہِ گٔے یِم آرم۔ کِتھ کٔنۍ چھِ أسۍ پینل پیٖس زٕ کَڑٕنۍ؟ یِم چھِ اَسہِ کَڑٕنۍ 16 16 اِنچ۔ ٹھیٖک۔ ترٛووُ تۄہہِ یہِ؟ یہِ کیٛاہ سا ترٛوو اَسہِ پینل پیٖس زٕ، یِم ترٛٲے اَسہِ 16 16 اِنچ۔ آ، اَکھ پینل گوٚو یہِ، بیٛاکھ پینل گوٚوُس، شاباش، ٹھیٖک۔ پَتہٕ یہِ لینٛگتھ ترٛٲوتھَس 47، پینل پیٖس ترٛٲوِتھ ژےٚ 16 16، ٹھیٖک۔ کَرُس تیٚلہِ کَٹ جِگر یَپٲرۍ۔ یہِ چھُ آسان یَپٲری کَٹ کَرُن۔ اَہَن حظ، آ۔ یہِ پَتہٕ آرم۔ یَتھ کَپرَس کیٛاہ نیرِ؟ آرم پیٖس زٕ۔ ٹھیٖک۔ یِم کیٛاہ کَپٲرۍ تۄہہِ اَتھ؟ پینل پیٖس زٕ، کٲشِر پٲٹھۍ راتھ پیٖس زٕ۔ ٹھیٖک۔ یہِ کَپُر کوٚت کوٚروٕ یُس اَتھ بَچو ییٚمہِ سایڈٕ؟ چھِ ییٚکیٛاہ موٗجوٗد۔ ٹھیٖک۔ ترٛٲیِو اَتھ مارک۔ لیکھِو کیٛاہ أتھی؟ 44 لیکھوس۔ أکِس چھِنہ یِتھ کٔنۍ لیکھُن۔ لیکھ یِتھَے کٔنۍ۔ گوٚوا یِتھَے کٔنۍ بَناو بیٛاکھ 4۔ یہِ کیٛاہ بَنیو؟ 44۔ ٹھیٖک۔ 44، ٹھیٖک چھا؟ 44 اِنچ روزِ تیار۔ 47 ترٛووُ تۄہہِ، یہِ چھُے ژےٚ تیار تھاوُن، ٹھیٖک چھُنہ؟ فِتَس پٮ۪ٹھ چھُنہ یہِ کیٛاہ ہٲیِتھ؟ یوٗتاہ کیٛاہ چھُ ژےٚ یہِ تھاوُن تیار؟ ٹھیٖک۔ ترٛاو یَتھ یہِ مارک۔ کر یَتھ۔ یِتھ کٔنۍ۔ یِم بَنے پینل پیٖس زٕ۔ آنٹی کیٛاہ بَنے؟ ٹھیٖک۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن یَتھ؟ نہیں۔ اب کیا نکالنا ہے؟ آرم دو پیسز۔ آپ کو کشمیری میں بول رہے ہیں نا، اس لیے۔ آنٹی کو سمجھ میں نہیں آئے گا نا اردو، اس لیے۔ وۄنۍ کیٛاہ چھُ آنٹی کَرُن یَتھ؟ وۄنۍ چھُو تۄہہِ کَپراوٕنۍ یَتھ آنٹی نٔرۍ زٕ۔ یُس یہِ کَپُر کَمہِ سایڈٕ بَچوو اَسہِ؟ پینَل پیٖسَس سایڈَن۔ پینَل پیٖسَن سایڈَن۔ یَتھ چھُ آسان یِتھ کٔنۍ رَٹُن برابر۔ چھُنا آنٹی؟ وۄنۍ کیٛاہ چھُ کَرُن؟ یَتھ یورٕ کیٛاہ کَرُن یَتھ؟ ڈبل۔ ڈبل، شاباش۔ ترٛاوَو سا وۄنۍ نَرٮ۪ن ہٕنٛز لینٛگتھ۔ نٔرۍ لینٛگتھ کیٛاہ چھُ؟ 31۔ 31 چھا نٔرۍ لینٛگتھ؟ ٹھیٖک، ترٛاو 31۔ اَکھ سیکنڈ، یَتھ چھُنہ آسان کینٛہہ کوس آنٹی، یہِ گژھِ کٹ کَرُن، ٹھیٖک چھا؟ کر سا جِگرا۔ یَتھ چھِ آسان گۄڈٕ 8 آنٛچہِ ترٛاونہِ، ٹھیٖک چھا؟ 8 آنٛچہِ کَمہِ چہِ ترٛایہِ اَسہِ؟ بیک چہِ۔ بَڑِ وَن کَمہِ چہِ ترٛایہِ؟ بیک چہِ، بیک چہِ۔ ٹھیٖک، ترٛایہِ نا بیک چہِ؟ تیار کیٛاہ چھِ تھاوُن ژےٚ لینٛگتھ؟ 31۔ ترٛاو 31 پٮ۪ٹھ نِشان۔ Plus 3۔ Plus تھایہِ اَسہِ یِم 3 اِنچ دَباو چہِ، ٹھیٖک چھا؟ یَتھ کٔژ اِنچ چھو تۄہہِ ترٛاونہِ؟ 8۔ 8 اِنچ چھَنا ترٛاونہِ؟ ترٛٲیِو 8 اِنچ۔ ترٛاو یَتھ نِشان، پَتہٕ رَلاوو سِکیل سۭتۍ۔ ٹھیٖک چھا؟ رَلٲیِتھ چھُنا سِکیل، رَلٲیِم سِکیل سۭتۍ۔ یہِ کیٛاہ ترٛوو ژےٚ یہِ نِشان؟ رِشتہٕ خٲطرٕ، ہاں؟ شاباش۔ یَتھ چھُ ترٛاوُن کوٗتاہ؟ 9۔ آنٹی، کوٗتاہ چھُ ترٛاوُن یَتھ؟ 9۔ اَتھ ترٛوو اَسہِ 9 آنچہِ۔ یَتھ کوٗتاہ ترٛووُتھ؟ 8۔ اَتھ ترٛوو اَسہِ 8۔ 8۔ یَتھ کٔژ چھِ ترٛاونہِ؟ اَتھ ترٛاوو 9 آنچہِ۔ یِم اِنچَس کَمہِ چھِ تھایَتھ؟ چھِ دَباو خٲطرٕ۔ ترٛپایہِ ہِنٛدِ خٲطرٕ۔ ٹھیٖک۔ ترٛاو یَتھ تیٚلہِ 9۔ 9 پٮ۪ٹھ نِشان۔ ترٛوو اَسہِ 9۔ یِتھ کٔنۍ چھُنہٕ آسان 9۔ تیٚلہِ ژےٚ کِتھ کٔنۍ چھُے انداز یِوان؟ ژےٚ کیٛاہ سا کَرو یَتھ أسۍ جویِن؟ ژےٚ ترٛٲوتھ یَتھ لینٛگتھ؟ اَہَن حظ، آ۔ لینٛگتھ کوٗتاہ ترٛٲوتھَس آنٹی؟ 31۔ شاباش۔ بیٚیہِ کیٛاہ تھایتھَس یِم اِنچَس کیٛاہ تھایتھَس؟ یِم 8 اِنچ۔ یَتھ چھِ یِم ترٛےٚ علاوٕ، یِم چھِ دَباو خٲطرٕ۔ 8 اِنچ کیٛاہ ترٛٲوتھَس؟ رِشتہٕ۔ رِشتہٕ۔ یَتھ کٔژ اِنچ تھایتھَس؟ اَتھ ترٛٲے مےٚ 9 اِنچ۔ یہِ کَمہِ رَلٲو پَتہٕ کیٛاہ کوٚرُتھ یَتھ؟ سِکیل؟ آ، جویِن۔ سِکیل کٔر مےٚ یَتھ سۭتۍ جویِن۔ اچھا، اچھا، ٹھیٖک۔ کَر وۄنۍ ییٚمے حِساب چھِ یَتھ کَٹ کَرٕنۍ۔ کٔرِو کَٹِنٛگ۔ گۄڈٕ آنٹی زٕے پیٖس تُل جِگرا۔ علاوٕ چھُنہٕ آسان ترٛاوُن کِہیٖنۍ۔ اَتھ کیٛازِ چھُنہٕ آسان علاوٕ ترٛاوُن؟ اَتھ چھُنہٕ آسان أتھی منٛز تھوٚومُت سٹیچ منٛزٕے اَتھ۔ اَصٕل پٲٹھۍ رٔٹِو کینچی۔ شاباش۔ شاباش۔ کر وۄنۍ یہِ کپُر کٹ اَتھ بٔنِم پیٖس، ہاں؟ سمجھ آو آنٹی؟ اہن حظ، آ، سمجھ آو۔ یِہوٚے گوٚو آرم پیٖس زٕ۔ یُس یَتھ یہِ کپُر بچو نا، یَتھ کیٛاہ کَڑو أسۍ؟ اَتھ کیٛاہ سا؟ کَژھ وَچہِ۔ کَژھ وَچہِ۔ ٹھیٖک، آرم پِٹ پیٖس، یَتھ أسۍ آرم پِٹ پیٖس چھِ وَنان، ٹھیٖک چھا؟ ٹھیٖک۔ یِتھ کٔنۍ چھِ وَنان کٲشِر پٲٹھۍ؟ کَژھ وَچہِ۔ آ۔ کر یَتھ مارٕک گۄڈٕ۔ ترٛاو یَتھ یَتَتھ مارٕک۔ کر اَکھ رٕتھ یَتَتھ۔ گژھِ ترٛاوُن ییٚکیٛاہ یَتَتھ، ٹھیٖک چھا؟ یِتھ پٲٹھۍ چھِ نَنان پَتہٕ کَمہِ سایڈٕ چھُ آسان یہِ جوڑ دیُن۔ ترٛاو یَتَتھ بیٛاکھ۔ ترٛاو یَتَتھ بیٛاکھ۔ یِم نٔرۍ زٕ تیار۔ وۄنۍ کَڑہوس أسۍ کَژھ وَچہِ زٕ، یِم گژھن یِنۍ شےٚ شےٚ۔ ییٚمہِ سایڈٕ تہِ شےٚ، ییٚمہِ سایڈٕ تہِ شےٚ۔ پَتہٕ کیٛاہ سا کَرو أسۍ اَتھ کَٹ۔ کٔڑ اَسہِ یِم کَژھ وَچہِ پیٖس زٕ۔ یِم کَژھ وَچہِ زٕ پیٖس۔ یِم کیٛاہ چھِ کَجو آنٹی؟ یِم چھِ اَتھ کَژھ وَچہِ۔ کَژھ وَچہِ زٕ کَجہِ تہٕ کٔژ کٔژ اِنچ کَجہِ؟ یِم کَجہِ مےٚ 6 6 اِنچ ترٛٲے مےٚ ژۄپٲرۍ۔ آ، یہِ چھُنا اَسہِ رٮ۪تہٕ کالیُک، سَمرُک پھٮ۪رَن۔ یہِ چھُ آسان کَڑٕنۍ 6 6 اِنچ۔ اگر وِنٹرُک آسہِ نا پھٮ۪رَن، وَندُک، تَتھ کیٛاہ چھُ آسان؟ 7 7 اِنچ۔ نہ، 6.5 اِنچ ٲسۍ کَڑان، ٹھیٖک چھا؟ سَمجھ آیہِ؟ 6 6 اِنچ ٲسۍ کَڑان رٮ۪تہٕ کالہِ کٮ۪ن پھٮ۪رنَن۔ اگر ہُہ پھٮ۪رَن آسہِ نا وِنٹرُک پھٮ۪رَن، تَتھ کیٛاہ آسان کَڑان؟ 6.5 اِنچ، 7.5 نہٕ۔ ٹھیٖک، ٹھیٖک۔ 6.5 اِنچ۔ شاباش، ٹھیٖک۔ وۄنۍ کَتہِ چھِ یُس کَپُر باقٕے، تَتھ چھِنہ کَڑٕنۍ ہُم ہٲنٛسۍ پیٖس، سُہ کَتہِ چھِ؟ اَہَن حظ، سۄ چھِ ییٚتہِ۔ ٹھیٖک۔ یہِ کوتاہ چھُ؟ رَٹھ گۄڈٕ یَتھ لینٛگتھ یَتھ کَپرَس۔ رَٹھ یِتھَے کٔنۍ، ترٛاوُس گۄڈٕ لینٛگتھ۔ ہورٕ کوتاہ ترٛووُتھ؟ 47۔ 47۔ ٹھیٖک۔ یہِ کوتاہ چھُ ترٛاوُن؟ ترٛاوُن 48۔ 48، آ۔ یہِ چھُ ترٛاوُن آسان 1 اِنچ ایٚکٕسٹرٛا۔ ترٛاو گۄڈٕ یَتھ یورٕ۔ 8 اِنچ ترٛٲیِتھ۔ 8 اِنچ کَمہِ چہِ ترٛایہِ اَسہِ؟ آرمٕچ۔ آرم۔ نَرٮ۪ن ہٕنٛز۔ شاباش، ٹھیٖک۔ 8 اِنچ ترٛٲیِتھ کوتاہ چھُ یِوان؟ 44۔ 48۔ 48۔ ٹھیٖک، شاباش۔ 48 چھُنہ یِوان؟ آ۔ 47 چھِ، تہٕ پَتہٕ چھِ اَتھ روزان 3 اِنچ دَباو چھِ، 44 چھُ تھاوُن تیار۔ ٹھیٖک۔ وۄنۍ کیٛاہ چھُ اَسہِ اَتھ کَڑُن؟ اَتھ کیٛاہ سا چھِ اَسہِ کَڑٕنۍ وۄنۍ؟ یِم کیٛاہ پیٖس کَڑٕنۍ؟ ہٲنٛز پیٖس؟ ہٲنٛز پیٖس ژور۔ شاباش۔ وۄنۍ کیٛاہ چھُ گۄڈٕنٮ۪تھ اَتھ کَٹ کَرُن؟ ماوُل۔ ماوُل۔ ٹھیٖک چھا؟ یُس یہِ نمبر سایڈ چھُنہ آسان؟ کینچی چھِ ییٚتہِ۔ یہِ کیٛاہ چھُ آنٹی یَتھ کَٹ کَرُن؟ کَرو أسۍ ماوُل یَتھ کَٹ۔ چھِ اَسہِ آنٹی یَتھ ماوُل کَٹ کٔرِتھ۔ کَٹ کٔرِتھ۔ شاباش، ٹھیٖک۔ یہِ چھِ أسۍ بَناوان ہٲنٛز پیٖس ژور، ہاں؟ ہٲنٛز پیٖس چھا بَناوان آنٹی؟ ہٲنٛز پیٖس ژور، آ۔ ٹھیٖک۔ یہِ نیوٗ سیٚدٕ اَنٛدٕ تہٕ اَتھ ماوُل کَٹ کٔرِتھ۔ وۄنۍ کیٛاہ چھُ اَتھ بارڈر بَناوُن؟ ٹھیٖک چھا؟ بارڈر کیٛاہ چھُ لینٛگتھ؟ وٕچھِو کَپُر کِتھ کٔنۍ روٚٹوٕ تۄہہِ آنٹی۔ یہِ نیوٗ نا تۄہہِ ماوُل کَٹ کٔرِتھ۔ وۄنۍ چھُ یوکُن یہِ پھیرُن، ٹھیٖک چھا؟ یہِ چھُنا لینٛگتھ حِساب یورٕ۔ وۄنۍ چھُ اَسہِ مینُن یورٕ وِڈتھ اینٛڈ بارڈر، ٹھیٖک چھا؟ وۄنۍ کیٛاہ چھِ یَتھ ترٛاوُن گۄڈٕنٮ۪تھ آنٹی؟ بارڈر۔ بارڈر۔ کیٛاہ چھِ بارڈر لینٛگتھ؟ بارڈر کیٛاہ سا چھِ لینٛگتھ؟ 35۔ شاباش، 35 چھا؟ ٹھیٖک۔ وۄنۍ کِتھ کٔنۍ چھِ ترٛاوُن؟ وَلہٕ ہاو۔ 35۔ گۄڈٕنٮ۪تھ چھِ ترٛاوُن یہِ 30 اِنچ، ٹھیٖک چھا؟ 30 اِنچ۔ یِم 30 اِنچ کَمہِ چھِ ترٛٲیِتھ ژےٚ؟ یِم چھِ پٮ۪لَن پیٖس یِم۔ آ، راتھ پیٖس؟ راتھ پیٖس زٕ ترٛٲوۍ اَسہِ۔ شاباش، ٹھیٖک۔ اَکہِ سایڈٕ کوٗتاہ چھُے ژےٚ تیار تھاوُن یہِ بارڈر؟ 35۔ ترٛاو نِشان 35 پٮ۪ٹھ۔ ٹھیٖک۔ وۄنۍ کیٛاہ چھُے ژےٚ ترٛاوُن پَتہٕ؟ بیٚیہِ 35۔ یِم 30 وۄنۍ کَمہِ چہِ آیے یَتھ؟ رادَن۔ آ، رادَن۔ پٮ۪نَل دۄن ہٕنٛز، ٹھیٖک۔ گوٚو نا یہِ اَکہِ سایڈٕ، یہِ سِنٛگلَس اَکہِ سایڈٕ کوٗتاہ؟ 35۔ مطلب برٛونٛہمہِ سایڈٕ کیٛاہ روٗدُے ژےٚ یہِ؟ 35۔ وۄنۍ چھُے ژےٚ پٔتِم سایڈ ترٛاوُن۔ تَتھ کوٗتاہ چھُ ترٛاوُن؟ 35۔ شاباش۔ ترٛاوُس 35، پٕلس ترٛاوُس 1 اِنچ سٹِچِنٛگ موٗجوٗب۔ اچھا، ٹھیٖک۔ کوٗتاہ چھُ ترٛاوُن؟ 36۔ 36۔ ٹھیٖک۔ وۄنۍ یُس یہِ کپرٕ ہن بچو، اَتھ کیٛاہ چھُ اَسہِ کَرُن؟ کٹ۔ ٹھیٖک چھا؟ نِیِو یہِ کٹ کٔرِتھ۔ رٔٹِو یِتھ کٔنۍ، بہٕ ہاوو اَتھ کِتھ کٔنۍ چھِ۔ اَتھ چھُنہٕ ترٛاوُن سِکیل آنٹی کِہیٖنۍ۔ یَتھ کٔرِو نا تُہۍ یِتھ کٔنۍ جِگر کٹ کٔروس نا۔ اچھا، ٹھیٖک۔ یورٕ کیٛاہ چھُ کَرُن؟ یورٕ رٔٹۍزیو کپر برابر سینٹر، نِیِو بۄن تامَتھ یہِ کٹ کٔرِتھ، ٹھیٖک چھا؟ یہِ آوٕ سمجھ کِتھ کٔنۍ کٔڑِو تۄہہِ یِم؟ اہن حظ، آ۔ ٹھیٖک، کر بۄن تامَتھ کٹ۔ کٹ کٔرِتھ۔ کٹ کٔرِتھ، ہاں، سینٹر آسان برابر رَٹُن یِتھَے کٔنۍ، اورٕ ٲسۍزیو برابر وٕچھان چھا۔ شاباش۔ ہورٕ تہِ تھٲیِو برابر چھا آنٹی؟ نہ فرق یِیَس۔ کوٚر اَسہِ یَتھ یہِ کٹ۔ علاوٕ کپرٕ ہن تیار۔ یَتھ نیوٗ ژےٚ آنٹی یہِ کٹ کٔرِتھ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ کیٛاہ چھُس وۄنۍ کَرُن؟ وۄنۍ کیٛاہ سا چھُ اَسہِ وٕچھُن یہِ؟ ہٲنٛز پیٖس ژور۔ آ۔ چھُنہ کِنہٕ زٕ پیٖس اِکَٹھے؟ وۄنۍ کِتھ کٔنۍ چھِ رَٹُن یورٕ؟ رَٹ پانَے۔ وۄنۍ کیٛاہ سا کَرو أسۍ یِتھ پٲٹھۍ یَتھ دَبلَس منٛز۔ یہِ کِتھ کٔنۍ چھُ کَرُن؟ آ، یِتھ کٔنۍ سا آنٹی تھاو، تھاو نظر یَتھ کیٛاہ چھُ کَرُن۔ یہِ چھُنہ آنٹی یِتھ کٔنۍ؟ چھا جِگرا؟ یِتھ کٔنۍ، ہا؟ یورٕ اَندَر، ہورٕ نٮ۪بَر۔ شاباش۔ یِم کَمہِ موٗجوٗب کَڑان أسۍ؟ شیپِنٛگ موٗجوٗب، ہا؟ شیپِنٛگ موٗجوٗب۔ پٮ۪ٹھٕ چھُ روزان یہِ ٹایِٹ، بۄنہٕ چھُ روزان یہِ بارڈرَس نِش لوٗل۔ آ، شاباش۔ رَٹھ، کیٛاہ چھُ ترٛاوُن؟ زانٛچ ترٛٲیِتھ کاہ۔ زانٛچ ترٛٲیِتھ کاہ۔ تَلہ وٕچھ، برابر چھا اَسہِ جِگرا زانٛچ ترٛٲیِتھ کاہ؟ آ، یہِ چھُ آسان یِتھ کٔنۍ رَٹُن آنٹی۔ زانٛچ ترٛٲیِتھ کاہ۔ آ نا؟ وٕچھ وۄنۍ یورٕ تہِ چھا زانٛچ ترٛٲیِتھ کاہ۔ یورٕ تہِ چھِ برابر زانٛچ ترٛٲیِتھ کاہ۔ وۄنۍ کَپٲرۍ چھِ اَسہِ یَتھ کَٹ نیُن کٔرِتھ؟ وۄنۍ کیٛاہ سا کَرو أسۍ کَٹ أسۍ؟ یَپٲرۍ، کَتھ کَتھ؟ یہِ چھِ آسان منٛزٕ باگ اَصٕل پٲٹھۍ کٔرۍزیو کَٹ، ہا؟ اَتھ تھٲیزیو سِکِن۔ یہِ کوٚت تامَتھ چھُ کَٹ کَرُن اَتھ؟ بۄن تامَتھ کَرُن کَٹ۔ آنٹی، کیٛاہ مۄکلوتھٕے ژےٚ اَتھ کَٹ کٔرِتھ؟ مۄکلو اَسہِ یَتھ یہِ کَٹ کٔرِتھ۔ شاباش، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن یِمَن دۄن پیٖسَن؟ یِم چھِ اَسہِ پھِرٕنۍ ییٚمہِ سایڈٕ۔ شاباش، ٹھیٖک۔ گوٚو نا ییٚمہِ سایڈٕ؟ اَمہِ پَتہٕ کیٛاہ چھُ کَرُن یَتھ آنٹی؟ یہِ چھُ پھِرُن۔ یہِ کیٛاہ چھُ پھِرُن؟ رُت پھِرُن۔ پانَس کُن، ہا؟ پانَس کُن چھُ۔ ییٚمہِ سایڈٕ، ٹھیٖک چھا؟ یُس وۄنۍ اَتھ یورٕ یہِ بۄن سایڈ چھُ، اَتھ کیٛاہ کَرُن آنٹی؟ اَتھ کَرو کَٹ۔ کَرُس کَٹ۔ یہِ گژھِ وٕچھُن برابر چھا، اَدٕ کَرُن۔ ژٕ کَتہِ بامبرِ یَتھ؟ یہِ کیٛاہ چھُ اَسہِ نیُن یَتھ وۄنۍ؟ کَٹ کٔرِتھ یہِ۔ شاباش، ٹھیٖک۔ یہِ چھُ آسان اَمہِ سایڈٕ تہِ نیُن کَٹ کٔرِتھ۔ اَمے سایڈٕ چھِ آسان رَٹٕنۍ یَتھ کیٛاہ، پاکٮ۪ٹَن ہٕنٛدِ خٲطرٕ پَتہٕ نِشان، ٹھیٖک چھُنا؟ آنٹی، سَمٕجھ آوا؟ اَہَن حظ۔ آ، اَمہِ سایڈٕ کیٛاہ چھُ آسان رَٹُن؟ چَندَن ہُنٛد نِشان۔ نِشان، ٹھیٖک۔ وۄنۍ کیٛاہ چھُ کَرُن یَتھ آنٹی؟ وۄنۍ کیٛاہ سا چھِ اَسہِ یَتھ 2 آنٛچہِ ترٛٲیِتھ۔ 2 آنٛچہِ، ٹھیٖک۔ ٹھیٖک۔ یِم 2 آنٛچہِ کیٛازِ ترٛایو؟ یہِ چھِ اَسہِ یَتھ سۭتۍ یورٕ شیپ کَرُن یَتھ۔ زیٖرو۔ اَچھا، ٹھیٖک۔ شاباش۔ کوٚر اَسہِ یَتھ سۭتۍ یہِ زیٖرو۔ زیٖرو۔ شاباش۔ وۄنۍ کیٛاہ چھُ کَرُن یَتھ؟ کَٹِنٛگ۔ وۄنۍ چھِ یَتھ کَرٕنۍ یہِ کَٹِنٛگ۔ ییٚمہِ سایڈٕ تۄہہِ 2 آنٛچہِ کَریو نا کَٹ، اَمہِ سایڈٕ کیٛاہ پَتہٕ أسۍ کَران یَتھ؟ اَمہِ سایڈٕ چھِ أسۍ یہِ چَندٕ لَگاوان۔ چَندٕ لَگاوان۔ اَچھا، ٹھیٖک چھُ۔ تُلِو زٕے پیٖس۔ اَچھا، تُلِو کٔرِو چَندٕ۔ یِم کیٛاہ بَنے کَٹ کٔرِتھ؟ ہٲنز پیٖس ژور۔ ٹھیٖک۔ یَتھ کیٛاہ چھُ کَرُن یَتھ آنٹی؟ مارٕک۔ مارٕک۔ رَٹھ کٔرِوس مارٕک۔ کوٚر نا اَتھ اَکہِ سایڈٕ مارٕک، پَتہٕ چھِ آسان زٕ پیٖس تُلٕنۍ تھوٚد، کَرُن ییٚمہِ سایڈٕ تہِ مارٕک۔ ٹھیٖک چھا؟ مطلب یہِ رٕکھ ہِش چھِ آسان دِنۍ۔ یَتَتھ تہِ کٔرِو۔ یَتَتھ تہِ۔ اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ آسان آنٹی کَرُن؟ یَتَتھ آسان 8 اِنچ ترٛٲیِتھ آسان وٕچھُن برابر روٗدا کَپُر اَسہِ یورٕ، ٹھیٖک چھا؟ مطلب یوٗتاہ أسۍ ہورٕ چھِنا ترٛاوان، 47 ترٛووُ نا تۄہہِ تورٕ، ترٛوو نا تۄہہِ جِگر 47 تورٕ، یورٕ تہِ چھِ 8 اِنچ ترٛٲیِتھ کیٛاہ ترٛاوُن؟ 47۔ 48 چھُنہٕ وۄنۍ ترٛاوُن کِہیٖنۍ۔ اچھا۔ یہِ چھِ أسۍ اَمہِ موٗجوٗب ترٛاوان 47، پَتہٕ ییٚلہِ أسۍ سِٹِچ چھِنا پھٮ۪رنَس سۭتۍ کَران، پَتہٕ چھِ روزان برابر۔ راتھ سوٗ نا تۄہہِ اَکھ، سُہ آو نا پَتہٕ پانَے برابر۔ ٹھیٖک۔ تِتھَے کٔنۍ روزِ برابر۔ یہِ تہِ برابر۔ شاباش۔ آ، کٔرِو اَتھ یہِ کَپُر ایٚکسٹرا کَٹ۔ کَٹ، ٹھیٖک۔ شاباش۔ وۄنۍ کیٛاہ چھُو تۄہہِ کَڑٕنۍ اَتھ؟ چَندٕ۔ چَندٕ۔ چَندٕ زٕ تہٕ بیٚیہِ نالہٕ پیٖس۔ چَندٕ زٕ تہٕ نالہٕ پیٖس۔ یَتھ چھےٚ گۄڈٕ دامنہٕ کَٹ کَٹ۔ 21، 21 آنٛچ کیٛاہ ترٛاوان؟ چَندَن۔ ٹھیٖک چھا؟ ترٛٲیِو 21 آنٛچ چَندَن۔ یورٕ چھِ أسۍ تھاوان تَتھ 7 آنٛچ، ٹھیٖک چھا؟ یہِ چھُ برابر یورٕ 7 آنٛچ وِڈتھَن۔ یورٕ کوٗتاہ چھُس ترٛاوان؟ 21۔ ترٛٲیِو نِشان پانَے 21 آنٛچَن پٮ۪ٹھ۔ ٹھیٖک، کٔرِو اَتھ سِکیل اَپَر۔ یہِ ییٚمہِ سایڈٕ، کٔرِو ییٚمہِ سایڈٕ مارٕک اَتھ۔ نِیِو یہِ کَٹ کٔرِتھ کینچی سۭتۍ۔ شاباش، ٹھیٖک چھُنا؟ پَتہٕ چھِ آسان اَسہِ یورٕ وٕچھُن وِڈٕتھ چھا برابر 7 اِنچ، ٹھیٖک چھا؟ 7.5 اِنچ تھاووس، کیٛازِ تُہۍ چھِو گۄڈٕنیُکُے وۄنۍ دوٚیمہِ پھیرن سٹِچ کران، چھُنا؟ یُس اَتھ یہِ ایٚکسٹرا چھُنا یورٕ آنٹی، یہِ نِمہٕ بہٕ اَتھ۔ شاباش۔ اَمہِ پَتہٕ کیٛاہ أسۍ کران یَتھ پاکٮ۪ٹ ییٚلہِ بَناونہٕ خٲطرٕ کیٛاہ پٮ۪وان؟ 7 اِنچ۔ 7 اِنچ پھِرنہِ۔ شاباش، ٹھیٖک۔ پھِرِو 7 اِنچ۔ وٕچھِو، یہِ چھا برابر 7 اِنچ۔ شاباش۔ پَتہٕ کیٛاہ أسۍ یَتَتھ کران یَتھ کَٹ رَٹھ کران۔ یَتَتھ ژٮ۪ٹھ ہِش تھوڑا آسان دِنۍ۔ یہِ کَمہِ موٗجوٗب دِوان أسۍ؟ پاکٮ۪ٹُک نِشان موٗجوٗب، ہاں؟ دِوُس یورٕ تہِ ژٮ۪ٹھ۔ شاباش۔ پَتہٕ کیٛاہ أسۍ کران یَتھ آنٹی؟ یِتھ کٔنۍ۔ چھِنا کران؟ یورٕ کوٗتاہ آسان وَسُن؟ 2 اِنچ۔ 2 اِنچ۔ شاباش۔ 2 اِنچ چھُنا؟ زیٖرو کَتھ سۭتۍ پٮ۪وان کَرُن؟ زیٖرو کَرہوس یورٕ یَتھ۔ شاباش، ٹھیٖک۔ کٔرِو وۄنۍ یَتھ آنٹی کَٹ، یِتھَے کٔنۍ کٔرِو یَتھ سۭتۍ کَٹ، ہا؟ یِم کیٛاہ بَنیو تۄہہِ؟ پاکٮ۪ٹ پاکٮ۪ٹ زٕ۔ شاباش۔ کٔرِو وۄنۍ یورٕ یَتھ کَٹ۔ کٔرۍ اَسہِ کَٹ یَتھ۔ بَنے یِم پاکٮ۪ٹ زٕ۔ وۄنۍ کیٛاہ چھُ اَسہِ بَناوُن یَتھ؟ نالہٕ پیٖس۔ شاباش۔ یہِ چھِ یہِ نالہٕ پیٖس۔ لینٛگتھ کیٛاہ ترٛوو تَتھ؟ 12 اِنچ۔ ٹھیٖک۔ 12 اِنچ ترٛووُس۔ یَتَن؟ پَتہٕ کیٛاہ سا ترٛایَس؟ 2.5 اِنچ۔ شاباش، ٹھیٖک۔ یَتَن؟ یَتھ کیٛاہ سا ترٛوو مےٚ؟ 5 اِنچ۔ گوٚو ٹھیٖک، شاباش۔ پَتہٕ کیٛاہ چھُ اَتھ کَرُن؟ پَتہٕ کیٛاہ سا چھُ اَتھ کَرُن؟ ییٚمہِ آیہِ۔ مارٕک، شاباش، ٹھیٖک۔ شاباش، ٹھیٖک۔ یُس وۄنۍ یہِ چھُنا تۄہہِ ترٛوو نا اَتھ یہِ نِشان نالہٕ پیٖسَس، ییٚمہِ یوکُن چھُ آسان بۄن وَسُن یہِ تھوڑا 2.5 اِنچ۔ یور نیروس یِتھ کٔنۍ 3 اِنچ۔ ٹھیٖک چھا؟ بۄن کُن کوتاہ وَسو؟ 3.5 اِنچ۔ 3.5 اِنچ، ٹھیٖک چھا؟ پَتہٕ یِتھ کٔنۍ تۄہہِ یَتھ کوٚر نا یہِ کٔرٕو، تِتھَے کٔنۍ چھُ آسان آنٹی کہِ یَتھ تہِ کَرُن یہِ کٔرٕو، ٹھیٖک چھا؟ یہِ کَٹ کٔرِتھ یہِ نالہٕ پیٖس۔ یہِ چھُ روزان نِشان اَسہِ، یہِ چھُ آسان لاسٹَس پھٮ۪رنَس سۭتۍ کَٹ کَرُن۔ أکیٛاہ یہِ چھُو تۄہہِ نیُن کَٹ کٔرِتھ، بہٕ تھاوو یَتھ نِشان اَکھ سیکنڈ۔ یِتھ کٔنۍ نِیِو کَٹ کٔرِتھ۔ آ۔ بَنیو نا نالہٕ پیٖس اَمی حِسابہٕ چھُ کَٹ کَرُن۔ یَتھ حظ کٔڑۍ مےٚ یِم رگ پیٖس زٕ۔ شاباش، یِم چھا رگ پیٖس زٕ؟ اَہَن حظ، آ۔ ٹھیٖک۔ نوٚم کیٛاہ سا کٔڑمَس نٔرۍ زٕ۔ شاباش، ٹھیٖک۔ میڈم، نوٚم کٔڑۍ مےٚ یَتھ ہٲنز پیٖس ژور۔ شاباش، ٹھیٖک۔ نوٚم کیٛاہ سا چھِ نالہٕ پیٖس۔ شاباش، ٹھیٖک۔ نوٚم کیٛاہ سا چھِ کَژھ وَچہِ زٕ۔ زٕ۔ شاباش، ٹھیٖک۔ نوٚم کیٛاہ سا چھِ پاکٮ۪ٹ زٕ۔ چَندٕ۔ شاباش، ٹھیٖک۔ چَندٕ زٕ۔ گوٚو واریاہ اَصٕل۔ سَمٕجھ آوٕ کِتھ کٔنۍ کٔرٕو اَتھ پھٮ۪رنَس تۄہہِ آنٹی کَٹِنٛگ؟ اَہَن حظ، آ۔ ٹھیٖک۔ گوٚو اَصٕل۔ وٕچھو، تۄہہِ چھُنا تھوڑا گژھان یَتھ لیکھنَس منٛز یہِ، یِہوٚے چھُ تۄہہِ تھوڑا، مطلب، یہِ تھاوُن کیٛاہ؟ دٮ۪ماغَس منٛز کٔژ اِنچ کَتَتھ چھِ ترٛاونہِ۔ باقٕے چھِ اَصٕل، ژٕ چھَکھ ماشاء اللہ واریاہ اَصٕل سُوان تہِ تہٕ کَٹِنٛگ تہِ کَران۔ مگر اَمہِ باوجوٗد تہِ چھِ مےٚ وَنان یوٗٹیوٗبَس پٮ۪ٹھ واریاہ، میم، اَسہِ ہاوَس سِمپٕل سُٹِچ کَٹِنٛگ کِتھ کٔنۍ چھِ کَران، میڈم، اَسہِ ہاوَس کوٹھ نال کِتھ کٔنۍ چھِ بَناوان، میڈم، اَسہِ ہاوَس پھٮ۪رَن کِتھ کٔنۍ چھِ کَٹِنٛگ۔ مےٚ چھُ پرٛٮ۪تھ کانٛہہ ویٖڈیو ترٛوومُت یوٗٹیوٗبَس منٛز، یُس تہِ، مطلب، تُہۍ کٔرۍزیو کینٛہہ تہِ اَتھ منٛز شاینِنٛگ سٹار بُٹیٖکُک سٔرٕچ، تَتھ پٮ۪ٹھ آسہِ پرٛٮ۪تھ کانٛہہ ویٖڈیو ترٛوومُت۔ ٹھیٖک چھا؟ اَمہِ خٲطرٕ کٔرِو سٲنۍ چَنَل تہِ سَبسکرایب، یُس تہِ أسۍ ویٖڈیو کَرو نا اَپلوڈ، سُہ یِیو تۄہہِ گۄڈٕ تَمِچ نوٹِفِکیشَن۔ ٹھیٖک چھا؟ بیٚیہِ کٔرِو لایِک تہِ تہٕ شِیر تہِ۔